کھالان، فیس بُکَس چھِ کھالان، ہُتھ چھِ کھالان، تہٕ یہِ کٔرۍتَن بنٛد، فوٹو کٔرۍتَن بنٛد۔ تہٕ یِم تہِ اَسہِ یوٗٹیوٗبَر چھِ وٕنکیٚنَس، وِلاگر چھُ، کانٛہہ تہِ چھُ، یِمو أمۍ سٕنٛدۍ یِم فوٹو چھِ کھٲلمٕتۍ، مہربٲنی، مہربٲنی کٔرِتھ یِم کٔرۍتو ڈِلیٖٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٲسِو۔ بہٕ چھُس تمامَن یوٗٹیوٗبرَن اپیٖل کران، مہربٲنی، مہربٲنی کٔرِتھ یہِ سیٖرت جانٕنۍ ویٖڈیو مَتہٕ کھٲلۍتو، مَتہٕ کھٲلۍتو تٔمۍ سُنٛد فوٹو، مَتہٕ کٔرۍتو یہِ پانَس پرٛابلِم۔ سیٖرت جانٕنۍ موج وٕچھِو تُہۍ کیٛاہ چھِ وَنان، یہِ چھِ وٕنکیٚس پھٕٹمٕژ، یہِ چھِ ختم گٔمٕژ وٕنکیٚن۔ أمِس مَتہٕ تُلۍتو اَمہِ اَپور زیادٕ کرٛٲرۍ کینٛہہ۔ تُہۍ وٕچھِو یہِ کیٛاہ چھِ وَنان۔ بہٕ چھَس کران تمامَن گُزٲرِش، وٕچھِن أمۍ سُنٛد یہِ مُصیٖبت وٕچھِن، مگر فوٹو مہٕ تھٲوتَن برٛونٛہہ کَنہِ کِہیٖنۍ۔ پَتہٕ مےٚ گوٚمُت چھُ یہِ تاراج، تہٕ البتہ فوٹو مہ تھٲوتَن کِہیٖنۍ۔ باقٕے کٔرِن کیٛاہ آسٮ۪کھ کَرُن، ڈرٛاما چھِ بَناوان، فِلمہٕ چھِ بَناوان، یہِ چھُنہ میٛانہِ خٲطرٕ مُشکِل۔ مےٚ چھُ گوٚمُت یہِ سٔرۍ پٲٹھۍ وٕنکیٚنَس۔ البتہ وٕچھِن پَتہٕ کیٛاہ آسٮ۪کھ وَنُن کَرُن، تہٕ البتہ فوٹو مہ تھٲوتَن، کھٲلۍتَن اَتھ۔ چھِ کھالان، سٹیٹَس چھِ کھالان، فیس بُکَس چھِ کھالان، ہُتھ چھِ کھالان، تہٕ یہِ کٔرۍتَن بنٛد، فوٹو کٔرۍتَن بنٛد۔ یِہوٚے چھِ تُہٕنٛز اپیٖل۔ ناظریٖن، اگر أسۍ وٕنکیٚنَس وٕچھو یوٗٹیوٗبَس پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھ چھِ تِم تھمبنیل لٲگمٕتۍ، شرم چھِ گژھان۔ گُڈنٮ۪ن پٮ۪ٹھ چھِکھ بَنٲومٕتۍ تھمبنیل، سیٖرتٕنۍ فوٹو چھِکھ تھٲومٕتۍ تھمبنیل۔ یہِ چھُ واریاہ زیادٕ مُشکِل گژھان۔ یہِ چھِ سیاسر کوٗر، پگاہ زَن آسہِ بٕے آسہٕ اَتھ جایہِ، تُہی ٲسِو اَتھ جایہِ، واریاہ مُشکِل چھِ گژھان۔ یہِ چھِ سٲنۍ تہِ اپیٖل سارنٕے، یِمو تہِ سیٖرت جانٕنۍ فوٹو چھِ کھٲلمٕتۍ، تھمبنیلَس پٮ۪ٹھ چھِ کھٲلمٕتۍ، کِلِک کرنہٕ خٲطرٕ چھِ لُکھ ییٖتیٛاہ بے صبر گٔمٕتۍ کہِ تھمبنیل چھِ یِتھۍ آسان، اِنسان چھُ مجبوٗر گژھان أسۍ کَرو کِلِک، کیٛازِکہِ وٕنکیٚن چھِ سٲرسٕے کشمیٖرَس منٛز، سٲری کٔشیٖر چھےٚ پَے کہِ سیٖرت جانُن مسلہٕ۔ سورُے کٔشیٖر چھِ یَژھان وٕنکیٚنَس کہِ سۄ گٔژھ آبہٕ منٛز جلدی جلدی اَتھِ یِنۍ، سُہ کَرہون میٚژِ ماجہِ حوالہٕ۔ وٕچھِو تُہۍ یہِ سیٖرت جانٕنۍ موج کیٛاہ چھِ وَنان۔ ویٖڈیو بَناونُک اوس نہٕ مےٚ کٕہٕنۍ تہِ مقصد، البتہ مےٚ وٕچھ وٕنکیٚن یہِ ویٖڈیو، مےٚ دوٚپ یہِ چھُنہٕ بہتر گژھان سانٮ۪ن کٔشیٖرِ ہِنٛدٮ۪ن یوٗٹیوٗبرَن خٲطرٕ۔ مہربٲنی۔